کُس حض اوس منٛگان؟ فرمووُکھ، دُعا اوس منٛگان جبریٖل امیٖن علیہ الصلوۃ والسلام۔ اَسہِ کوٚرُس آمیٖن۔ مگر یہِ اوس نہٕ دُعا کینٛہہ، یہِ اوس بد دُعا۔ یہِ کیٛاہ اوس؟ دُعا گوٚو یُس تۄہہِ خٲر آسہِ۔ عربہٕ کٮ۪ن لُکن اگر ونو جزاک اللہ، تِمن شرارت کھسان۔ کیٛاہ؟ تَتھ زبردست، اَسہِ چھَنہٕ کھسان شرارت۔ کیٛازِ؟ جزاک اللہ گوٚو خۄداے دِیِنَے بدلہٕ۔ تِمن پیوٚو وَنُن جزاک اللہ خیرا۔ تَتھ چھُ خٲر لگاوُن سۭتۍ۔ کیٛاہ؟ کیٛاہ لگاوُن سۭتۍ؟ ہاں، جزاک اللہ خیرا۔ احسن الجزا۔ کینٛہہ نتہٕ کینٛہہ چھُ وَنُن۔ صرف جزاک اللہ نہٕ۔ بڑٕ بُرٕ لگان تِمن، یِم کیٛازِ وَنان جزاک اللہ؟ کیٛاہ جزاک اللہ وَنان، ژےٚ دِیِنَے خۄداے بدلہٕ؟ اَمیُک معنی گوٚو، اگر ژےٚ گۄناہ چھُے گوٚمُت، تَتھ تہِ لگی بدلہٕ۔ اگر بیٚیہِ ییٚلہِ ووٚننَس خیرا، کیٛاہ؟ اَمیُک معنی گوٚو، پروردگار دِیِنَے ژےٚ رُت بدلہٕ۔ تہٕ فرمووُکھ کہِ بد دُعا اوس کران جبریٖل علیہ السلام، مگر حضوٗرِ پاک کَرنَس آمیٖن۔ ہتس کَتَس کَرنَس آمیٖن؟ مگر تٔمۍ کوٚر عرض، تۄہہِ چھُو آمیٖن کَرُن، تۄہہِ چھُو آمیٖن۔ مجبوٗرن پیوٚو آمیٖن کَرُن۔ سوال، مجبوٗرن کیٛازِ؟ اُمتس خٲطرٕ اوس سُہ بد دُعا کران، چاہے کینٛژنٕے افرادن ہٕنٛدِ خٲطرٕ، تِم کتہِ کرنس آمیٖن؟ مگر مجبوٗرن یہِ چھُ کرُن، لہذا کوٚر تِمو آمیٖن۔ گۄڈٕنیُک بد دُعا کیٛاہ اوس؟ گۄڈٕنیُک بد دُعا کوٚر تٔمۍ، پروردگارا، برباد گٔژھِن سُہ انسان، خۄدایا نجات، کیٛاہ گٔژھِن؟ آ، تباہ گٔژھِن سُہ انسان، ہلاک گٔژھِن سُہ انسان یُس ماہِ رمضانس منٛز زِندٕ اوس۔ کیٛاہ اوس؟ یہِ ماہِ رمضان لوٚب، ماہِ رمضان لوٚبُن، ماہِ رمضان، زِندٕ اوس ماہِ رمضانس منٛز، مگر مغفرت گٔیَس نہٕ کینٛہہ۔ کیٛاہ؟ تَمیُک معنی کیٛاہ گوٚو؟ تَمیُک معنی گوٚو کہِ أمۍ چھَنہٕ ماہِ مُبارکس قدرٕے کٔرمٕژ۔ أمۍ چھَنہٕ ماہِ مُبارکس قدرٕے کٔرمٕژ۔ کینٛہہ چھُنہٕ۔ ماہِ مُبارکس چھَنہٕ قدر کٔرمٕژ کینٛہہ تہِ۔ فرمووُکھ، أمِس کٔرِو بد دُعا۔ کیٛاہ؟ یُتھ سُنہری موقعہٕ ژھُن أمۍ ترٛٲیِتھ۔ یہِ کوتاہ خطرناک بد دُعا چھُ۔ مسلہٕ چھُ یہِ کہِ یہِ دُعا کٔمۍ کوٚر؟ یہِ کوٚر نہٕ کٲنٛسہِ اِنسانن کینٛہہ، نہ کوٚر کٲنٛسہِ عام ملٲیکن، یہِ کوٚر تٔمِس ملٲیکن ہُنٛد سردار چھُ۔ کیٛاہ چھُ؟ ملٲیکن ہُنٛد۔ آمیٖن کٔمۍ کوٚرُس؟ اگر أسۍ چھِ آسان آمیٖن کٔرِتھ، دَپان، ہے، یِم چھِنہٕ مُجرٲے۔ مگر آمیٖن کرن وول چھُ سید الکونین، صلی اللہ، سید الخلق چھا؟ تہٕ دُعا گژھِ قبوٗل کِنہٕ نہٕ؟ مگر جاے کۄس؟ جاے چھَنہٕ کانٛہہ عام مسجد شریٖف کینٛہہ، جاے چھِ مسجد نبوی۔ کیٛاہ؟ مسجد نبوی یوت چھَنہٕ کینٛہہ، یہِ چھُ ریاض الجنہ۔ کیٛاہ چھُ؟ ریاض الجنہ چھُ واریاہ بوٚڑ۔